قابل قدر ذی شعور ٹاٹھیو نوجوانو اور عزیز بزرگو، آز یتھ دکان کِس اناگریشن کِس سلسلس منٛز عادل رشید، یِمو اکہِ دُکانٕچ افتتاح کٔر، ییٚمیُک ناو چھُ گلوب اپ ایسٹِکس، میٖر بازر، اننت ناگ۔ اور امیُک مقصد کیٛاہ چھُ، بہٕ اوسُس یِمن وتہِ تہِ پرٛژھان، تہٕ تھوڑا بہت چھُ اتھ متعلق مےٚ تہِ پوٚرمُت۔ اتھ چھِ لیزر سرجری ونان۔ پتہٕ اوسُس بہٕ اتھ حوالہٕ یِمن پرٛژھان کہِ امیُک مقاصد کیٛاہ چھُ، چونکہ آیے دِن أسۍ چھِ وٕچھان اکثر و بیشتر سون نوجوان طبقہٕ، تِم چھِ وۄنۍ لٔگمٕتۍ تِم سٹیچو بناونہِ پننہِ باڈی پٮ۪ٹھ۔ حالانکہ اسلامن کوٚر اتھ بالکل قطعاً منع۔ یۄس شکل اللہ تعالیٰ ہن عطا کٔرمٕژ چھِ انسانس، خاتوٗن ٲسۍتن، مرد ٲسۍتن، کہِ سُہ پنُن سۄ شکل، سۄ شبیہ بدلاوٕنۍ قطعاً چھُنہٕ اسلامس منٛز یہِ جٲیز کینٛہہ۔ نوجوانن چھُ امہِ چیٖز نِش بچُن، چونکہ یِم چھِ غیر اللہ سُنٛد طریٖقہٕ۔ اور اتھ چھُ طریٖقہٕ سُے اپناوُن یُس طریٖقہٕ ہٮ۪تھ آیہِ جناب نبی علیہ الصلوۃ والسلام۔ اور اسلام چہِ تعلیٖمات منٛز چھُنہٕ اَسہِ کُنہِ جایہِ میلان کہِ یِم سٹیچو بناوُن کیٛاہ چھُ کُنہِ حدس تام جٲیز۔ کُنہِ حدس تام کیٛاہ چھُ جٲیز؟ جٲیز چھُیی نہٕ بالکل۔ سمجھو؟ پتہٕ پرُژھ مےٚ یِمن یہِ چیٖز تہِ کہِ مےٚ دوٚپُس، تُہۍ ما چھِو یِم سٹیچو بناوان، تیٚلہِ یِمہٕ نہٕ بہٕ تُہنٛدِس دُکانس پٮ۪ٹھ تہِ کینٛہہ۔ دوٚپُکھ، نہ، اَسہِ چھِ رِموٗ کرٕنۍ۔ سمجھو؟ اور اتھ ہسا چھِ أسۍ بس خۄداے سٕنٛدِ رضا خٲطرٕ کم کینٛہہ قلیٖل فیٖس ہٮ۪وان، 200-300 رۄپیہِ، حالانکہ اتھ تہِ ہیٚکہِ ہے چارجز ہٮ۪تھ یِم 2-3 ساس رۄپیہِ، 2-4 ساس رۄپیہِ ہیٚکہِ ہن، مگر یِم چھِ خۄداے سٕنٛدِ خٲطرٕ یہِ کٲم کران۔ سٹیچو ہٹاونہٕ خٲطرٕ چھِ یِم 200-300 رۄپیہِ یِم مِشیٖن چارجز لگان چھِ یِمن۔ تہٕ الحمدللہ، یِمن چھُ اکھ دیٖنی مِزاج، یُن گژھُن چھُکھ مےٚ نِش وِزِ وِزن، تہٕ امہِ موٗجوٗب آس تہِ بہٕ یوٚتَس۔ تہٕ حدیث پاک کوٚر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت، چونکہ تاجر پیش لُکھ چھِ ییٚتہِ سٲری، سٲری افراد چھِ تاجر پیش۔ فرمووُکھ جناب نبی علیہ الصلوۃ والسلام، فرمووُکھ، پٔزیور تاجر، پٔزیور تاجر، تٔمۍ سُنٛد حشر آسہِ روزِ قیامت مع النبیین، نبیَن سۭتۍ، صدیقینن سۭتۍ، شہداہن سۭتۍ اور صالحینن سۭتۍ۔ یعنی یُس یوٗتاہ رویہ اختیار کرِ پننِس تجارتس منٛز، امانت دارانہ رویہ اختیار کرِ، تٔمۍ سُنٛد تیوٗتاہ تھوٚد مقام آسہِ۔ بہٕ اوسُس اوترٕ قٲضۍ گُنڈ، تَتہِ اوس مےٚ جمعہ، تَمہِ پَتہٕ سَمکھیوس بہٕ کینٛہہ تاجر پیشن۔ دوٚپُکھ، سانہِ کھۄتہٕ بہتر تجارتی پوینٹ چھُ بنن وول مستقبلس منٛز میٖر بازر۔ مےٚ پرُژھ تِمن اکھ وجہ اکھ۔ مےٚ دوٚپُس، وجہ اتھ، امیُک وجہ کیٛاہ چھُ؟ دوٚپُکھ، تتہِ ہسا چھُ منافع تتِکۍ دُکاندار کم تھاوان۔ سمجھو؟ تہٕ أسۍ چھِ وٕچھان پننِس اُمت مسلمس کُن تہِ، چوٗنٛکہِ تیٖتیٛاہ فاینانشلی مضبوٗط تہِ چھِنہٕ أسۍ تیٖتۍ زیادٕ کینٛہہ۔ اور دُکاندارس پزِ ہمیشہ پنُن منافع تیُتھ مدِ نظر تھاوُن کہِ گاہکس پٮ۪ٹھ گژھِ نہٕ ظُلُم تہِ گژھُن۔ مطلب، تجارت کٔرِو امہِ انداز، اگر بہٕ چھُس تاجر، مثلاً دُکاندار چھُس بہٕ، اگر بہٕ گاہک سٕنٛدِ جایہِ آسہٕ ہا، گراہک سٕنٛدِ جایہِ آسہٕ ہا، بہٕ کوتاہ نفع ہٮ۪کہٕ ہا أمِس دُکاندارس دِتھ؟ سُہ ییٚلہِ مدِ نظر تھاوان، مےٚ باسان، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ منٛز ظُلُم تہِ کٔرِتھ۔ اور ساروی کھۄتہٕ بوٚڑ مسلہٕ چھُ، دُنیا بنہِ اَسہِ۔ اکھ بُزرگ ٲسۍ فرماوان، "روکھے سوکھے کھا کر اس دنیا سے چلے جائیں گے۔" پتہٕ ٲسۍ دپان ٲسۍ، ضروریات زندگی چھِ أکِس فقیٖر سٕنٛز تہِ پوٗرٕ گژھان، مگر خواہشات چھنہٕ أکِس بادشاہ سٕنٛز تہِ پوٗرٕ گژھان۔ بادشاہ بنیو، سُہ چھُ دپان، "بہٕ گژھٕ بیٚیہِ مُلکُک بادشاہ بنُن۔" وۄنۍ آو أمِس زٕ مُلک، ترٛیٚیِمہِ مُلکُک بادشاہ بنُن، سمجھ آوا؟ اور یُس یہِ فقیٖر، یُس محتاج تہٕ مُفلِس آسان چھُ، سُہ چھُ کُنہِ ساتہٕ ہوٚچھِ ژوٚٹ تہِ کھٮ۪وان تہٕ پکان نظام۔ ہُمۍ سٕنٛز زندگی تہِ چھِ گُزران، ییٚمۍ سٕنٛز زندگی تہِ چھِ گُزران۔ اس لیے اَسہِ چھُ پننِس تجارتس منٛز حتی الامکان کوٗشش کرٕنۍ کہِ حلال تہٕ طیب روزی گژھِ اَسہِ سانٮ۪ن بچن ہٕنٛدٮ۪ن جسمن منٛز گژھٕنۍ۔ سمجھ آوا؟ سُہ چھُ ذٔریعہٕ آمدنی، اگرچہِ اَسہِ یِہوٚے چھُ۔ اللہ پاکس چھُ ہر وِزِ منٛگُن پروردگارس، "یا اللہ، مےٚ کر أتھۍ لۄکُٹ مۄکُٹ چھُ اگر دُکان چھُ، أتھۍ منٛز گژھِ میٲنِس تجارتس منٛز کیٛاہ گژھٕنۍ؟ برکت گژھٕنۍ۔" یہِ چھُ اَسہِ مدِ نظر تھاوُن۔ اور ساروی کھۄتہٕ بوٚڑ مسلہٕ چھُ ٲخرتُک مسلہٕ۔ سمجھ آوا؟ اگر دُنیا کوتاہ تہِ آباد انسانس آسہِ، ٲخرت چھُس نہٕ آباد، ایمان وول چھُنہٕ تیٚلہِ کامیاب کینٛہہ۔ سمجھ آوا؟ الظلم ظلمات یوم القیامہ۔ فرمووُکھ، ظلم یی قیامتٕچ دۄہ اندھیری ہٕنٛز شکلہِ منٛز، حالانکہ تتہِ چھِ روشنی ضروٗرت۔ فرمووُکھ، نورهم یسعی بین ایدیہم و بایمانہم یقولون ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر۔ ییٚمہِ ساتہٕ پُل صراطُک پٮ۪ٹھ گُزر گژھِ اَسہِ، تَمہِ ساتہٕ کرِ ہر ایمان وول یہِ خٲہِش کہ مےٚ گژھِ نورِ تامہ میلُن، بہٕ گژھٕ ہا بجلی کے مانند کتھ پُل صراطس پار گژھُن۔ اگر وۄنۍ ظلم کرُن، الظلم ظلمات یوم القیامہ، فرموو ظلم یی قیامتس منٛز اندھیری ہٕنٛز شکلہِ منٛز۔ یہِ ژھانٛڈِ روشنی، مگر روشنی آسہِ نہٕ، چونکہ ظلم آسن کوٚرمُت۔ اس لیے اَسہِ چھُ حتی الامکان کوٗشش کرٕنۍ کہ پنُن پان چھُ ظلمہٕ نِش، گاہکس سۭتۍ چھُ حتی الامکان کوٗشش کرٕنۍ رٕژرُک معاملہٕ۔ ترٛیٚیِم چیٖز یُس اَسہِ اسلامن تہِ اَمیُک سٮ۪ٹھاہ زیادٕ اَتھ پٮ۪ٹھ فوکس تہِ کوٚرُن، سُہ چھُ یہِ چیٖز کہِ ییٚمہِ ساتہٕ تٲجِر تجارت کرِ، أمۍ سُنٛد بُتھ گژھِ ہسمُکھ آسُن۔ کُنہِ ساتہٕ چھُ اَسہِ نِش سُہ گاہک تہِ یِوان، ییٚمِس وقتہٕ وِزِ کُنہِ ساتہٕ آسٮ۪س تِژھ ضروٗرت، یہِ ہیٚکہِ نہٕ بیان کٔرِتھ کینٛہہ۔ مگر اگر أمۍ رویہ غلط اختیار کوٚر، دوستو، زانُن چھُ کہِ مُمکِن چھُ اَسہِ پٮ۪ٹھ تہِ ہیٚکن تِم حالات یِتھ۔ ہسمُکھ چہرے کے ساتھ، یُس تٲجِر، یُس دُکاندار ہسمُکھ چہرے کے ساتھ سُہ پیش یِوان چھُ پننِس گاہکس سۭتۍ، گراہکس سۭتۍ، تٔمۍ سُنٛد تجارت چھُ حتی الامکان کامیاب آسان، واریاہ زیادٕ، واریاہ حدس تام کامیاب آسان۔ سمجھ آوا؟ اگر کُنہِ ساتہٕ انسانس اندروٗنی ٹینشن، گریلوی ٹینشن تہِ چھِ آسان، مگر تجارتس تہٕ تتھ چھُنہٕ کٕہٕنۍ واسطہٕ۔ گریلوی ٹینشن گژھِ گرس تام تہِ محدوٗد تھاوٕنۍ۔ اگر کُنہِ ساتہٕ تجارتی اعتبار تہِ ٹینشن آسہِ، سُہ تہِ چھُ محدوٗد تھاوٕنۍ۔ سمجھ آوا؟ اور منٛگُن چھُ پروردگارس یِہوٚے چیٖز کہِ میٲنِس تجارتس منٛز گژھِ برکت گژھُن۔ حالانکہ فرموو جناب نبی، فرمووُکھ، ٲخری دورس منٛز گژھِ دُکاندٲری گژھِ واریاہ زیادٕ۔ کیٛاہ گژھن؟ دُکان گژھن واریاہ زیادٕ، مگر تجارتُک فقدان آسہِ، تجارت ہیٚکہِ نہٕ تِتھ کٔنۍ گٔژھِتھ۔ تُہۍ چھِو وٕچھان آیے دِن چھُ آن لاین سسٹمز، ایمیزون چھُ، فلپ کارٹ چھُ، یہِ چھُ اکھ سسٹم اکھ، اتھ پٔتۍ ییٚمہِ ساتہٕ تُہۍ گٔژھِو نا، یہِ چھُ اکھ دجٲلی سسٹم اکھ۔ اگر ژےٚ اکہِ طرفہٕ ضروٗرت محسوٗس چھِ گژھان انسانس کہِ میون وقت تہِ بچوو اور میون کرایہِ تہِ بچٲے اور مےٚ چھُ گرس منٛزٕے وٲتِتھ کیٛاہ چیٖز مہیا گژھان، مگر اتھ پٔتۍ کِنۍ چھُ اکھ فلسفہٕ اکھ۔ سُہ چھُ یِہوٚے چیٖز کہِ کیش لیس بناوُن مُلک، سمجھ آوا؟ کیش گژھِ نہٕ یتھ منٛز تہِ روزُن کینٛہہ۔ اور دوٚیِم چیٖز، تجارتُک فقدان تہِ گژھِ گژھُن، ترسٕنۍ گژھن لُکھ، پایہِ پایہِ گژھن ترسٕنۍ۔ مگر پروردگارس چھُ منٛگُن، یُس مےٚ تجارت اللہ تعالیٰ ہن عطا کوٚر، تٔتھۍ منٛز گژھِ مےٚ اللہ تعالیٰ برکت عطا کرُن۔ تہٕ اللہ تعالیٰ کٔرِنۍ سٲنِس عادل صٲبس تہِ یتھ تجارتس منٛز برکت، سمجھ آوا؟ یِم یِم مقاصد چھِ أمِس، اور روٗد یتھ حدس تانٮ۪تھ، مےٚ ووٚن یِمن وتہِ تہِ یہِ چیٖز کہِ مُمکِن چھُ خواتیٖن تہِ ہیٚکن یُتھ یِتھ، مگر تتھ خٲطرٕ چھُ تۄہہِ خاتوٗن کانٛہہ تھاوُن بناو سِنگار خٲطرٕ۔ یُتُے یوت چھُنہٕ آسان کینٛہہ، بلکہِ کٲنٛسہِ چھِ آسان تِم زٲیِد پھٔلۍ کھٔتمٕتۍ کتھ بٕتھِس، تِم ہٹاوٕنۍ تہِ چھِ جٲیِز، سمجھ آوا؟ اگر کانٛہہ، مطلب، کانٛہہ تکلیٖف دہ چیٖز بٕتھِس پٮ۪ٹھ چھُ، مثلاً کینٛہہ خواتیٖن چھِ تِم آسان، تِمن چھِ تِم نا، جس کو بال کہا جاتا ہے، غیر ضروٗری مس چھُ یِوان یا یتھ بٕتھِس پٮ۪ٹھ یا یتھ گژھان، تَمیُک چھُ اجازت۔ ییٚتہِ ووٚن مےٚ تِمن، خاتوٗن اکھ گژھِ تَتھ خٲطرٕ میسر آسٕنۍ۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله۔ دعا کرو۔ اللهم لك الحمد كله ولك الثناء كله ولك الشكر كله۔ يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم۔ جزى الله عنا سيدنا ونبينا محمدا ما هو أهله۔ اے اللہ، اے کریم مولا، اے رحیم مولا، اے ذو القوة المتین مولا، اے ارحم الراحمین مولا، اے اللہ، سٲنۍ گۄناہ کر معاف، اے اللہ، سٲنۍ خطا کر معاف، سانہِ لغزش و کوتاہی کر معاف، تمام جرائم کر معاف۔ روز سانہِ گٔٹِس وۄنۍ دۄہ چہِ روشنی منٛز عمداً سہواً جانے انجانے، دانستہ یا نادانستہ، اے اللہ پاک، یِم گۄناہ سمجھ اللہ، سٲری گۄناہ کر معاف۔ اے اللہ، سارنٕے کر ہدایت، امت مسلمس کر ہدایت، امت کٮ۪ن نوجوانن کر ہدایت، بزرگن کر ہدایت، ماجن بیٚنٮ۪ن کر ہدایت، بچن کر ہدایت، بچن کر ہدایت۔ پوٗرٕ عالمس منٛز جاو ہدایتُک بہار، شریعت اسلامُک بہار، قرآنُک بہار، سنتن ہُنٛد بہار۔ یا اللہ، وٕنکیٚس چھِ تاجر لُکھ، یا اللہ، سٮ۪ٹھاہ پریشان حال۔ تجارت چھُنہٕ تیُتھ چلان کینٛہہ یُتھ چلان اوس۔ یا اللہ، سٲنِس تجارتس منٛز کر برکت، یِہنٛدِس تجارتس منٛز کر برکت۔ ییٚتہِ چھِ مختلف، یا اللہ، شعبہ جاتن ہٕنٛدۍ تاجر، یا اللہ، وٕنکیٚس موجود، یا اللہ، یِہنٛدِس تجارتس منٛز برکت۔ یا اللہ، یِہنٛدِس تجارتس منٛز کر برکت، حلال تہٕ طیب روزی کرُکھ عطا۔ یا اللہ، روزگار چھُنہٕ کُنہِ، یا اللہ، سانیو بچو چھِ اعلیٰ تعلیٖم پٔرمٕژ، وۄنۍ کوٚرُکھ یِہوٚے وَتھ اختیار، تجارتٕچ وَتھ کٔرٕکھ اختیار۔ یا اللہ، اتھ منٛز کرُکھ خیر و برکت نازل۔ یا اللہ، اتھ منٛز کرُکھ خیر و برکت نازل۔ یا اللہ، سٲنۍ جوان بچاوُکھ شرور و فتنو نِش، تمام تر آفاتو نِش، بلیاتو نِش۔ یا اللہ، تمام تر مصیبتو نِش۔ یا اللہ، سارنٕے کر ہدایت، امت مسلمس کر ہدایت۔ یا اللہ، یِم بٲے، یا اللہ، عادل صٲبن یہِ دُکان ترٛوو، یا اللہ، یتھ مقصدس خٲطرٕ ترٛوو، تتھ مقصدس اندر کر کامیابی تہٕ کر عنایت۔ تمام تر، یا اللہ، رزقُک، یا اللہ، ضروریات کر یمی دُکان منٛز پوٗرٕ۔ وصلی اللہ تعالی علی رسول محمد۔